السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ بہٕ چھُس وقتاً فوقتاً تۄہہِ نِش حٲضِر سپدان، کینٛژھن بُزرگن سۭتۍ، صوٗفی بُزرگن سۭتۍ مُلاقات چھُ سپدان۔ تُہۍ تہِ چھِو بوزان تہٕ أسۍ تہِ چھِ بوزان۔ وۄنۍ کیٛاہ چھِ أسۍ آمٕتۍ جان أکِس بُزرگس نِش، یَتھ وَنان چھِ پُشوور۔ ہاں جی۔ آ، پُشوور چھِ وَنان، یِمن ناو چھُ خالہٕ صٲب۔ ہاں جی۔ خالہٕ صٲب، خالہٕ صٲب بٹ۔ تہٕ یہِ چھُ کم سے کم سُملہٕ پٮ۪ٹھ نٲیِد کھے 2، 4، 5 کِلوٗمیٖٹر۔ تہٕ ؤلِو یِمنٕے سۭتۍ کَرو أسۍ یِہِنٛدِ زِندگی مُتعلِق کَتھ۔ السلام علیکم باب۔ ٹھیٖک چھِو؟ اَصٕل پٲٹھی، وارٕ پٲٹھۍ، خۄش پٲٹھۍ، ٹھیٖک پٲٹھۍ، وارٕ پٲٹھۍ۔ اچھا باب، مےٚ ؤنۍتو پَنُن ناو کیٛاہ چھُو؟ مےٚ چھُ حاجی عبدالخالق بٹ۔ حاجی عبدالخالق بٹ۔ آ، حاجی چھُم کوٚرمُت۔ آ، وارٕ کارٕ۔ روزان کَتہِ چھُو؟ روزان پُشوارِ۔ پُشوارِ۔ نٲیِد کھے پُشوارِ۔ یَتھ پُشوار وَنان، آ۔ تہٕ پیٖر کۭتیٛاہ چھُو تۄہہِ حٲصِل کٔرمٕتۍ؟ پیٖر اوس مےٚ گۄڈٕنیتھٕے اَتہِ اوس اوٚبرُک۔ اوٚبرُک۔ مالریُک۔ مالریُک۔ تَتھ وَنان رحیم ڈار۔ ہاں؟ تَتھ وَنان رحیم ڈار۔ اچھا، رحیم ڈار۔ آ۔ اچھا۔ پَتہٕ اوس نہٕ رِشتہٕ پِشتہٕ ہُہ یہِ تہٕ بہٕ اوسُس اَمہِ برونٛہہ، موج ٲس مےٚ پَٹھوٲرۍ، بٔڑمٕژ، زامٕژ پٔتمہِ۔ پَتہٕ گٔے کٲم، 1.5 ؤرِش گوٚو میٛٲنۍ موج۔ اچھا۔ پَتہٕ ووت 7 وُہُر مول۔ اچھا۔ زیُٹھ بوے اوسُم بیٚیہِ۔ تٔمۍ کوٚر خانٛدر، سُہ درٛاو الگ۔ اچھا۔ أتھی۔ بہٕ چھُس پَتہٕ کُنُے زوٚن آسان کُنہِ مکانَس منٛز۔ اَتہِ منٛز آو مےٚ اَکھ ہَتھ، دوٚپُن، "وَلہٕ مےٚ نِش چھُ۔ بہٕ گٔیَس بَتہٕ کھٮ۪تھ ہُہ یہِ، بیٚیہِ لاگَے پَلو۔ مگر گول چھے رَچھنہٕ۔" بہٕ چھُس گژھان نٲیِد کھے۔ شامَس اورٕ، صُبحَس اورٕ نیران صُبحَس۔ بَتہٕ میوٚنٛڈ تھوڑا سۭتۍ، دۄہَس مےٚ سۄ گول رَچھان۔ أکِس رٮ۪تَس۔ أکِس رٮ۪تَس۔ رٮ۪تھ گوٚو مگر یِم چھانہٕ کٲم کران۔ بہٕ چھُس تھاوان نظر، یِم کیٛاہ چھِ کران۔ منٛزٕ گوٚو کینٛہہ کالا، مےٚ لٲج چھانہٕ کٲم کرٕنۍ۔ پانہٕ؟ گرِ۔ اچھا۔ أتھۍ پٮ۪ٹھ منٛزٕ کران رۄپیہِ 250 300 کران اَپٲرۍ یَپٲرۍ۔ منٛزٕ ہٮ۪تھ ہٮ۪تھ کٕنُن 8 لَچھ۔ اچھا۔ یِمَن یِم پیٚیہِ۔ اچھا۔ یِمَن کٔرٕم ژۄچہِ پۄچہِ ہُہ یہِ وغیرہ۔ أتھۍ منٛز گٔے مےٚ لٲگۍ ژۄچہِ پۄچہِ بیٚیہِ ؤسِتھ۔ اچھا۔ پَتہٕ اگر اَکھ ہَتھ دوٚپُن، ہے، ییٚتہِ چھُ تیٖر اَکھ، أمۍ سٕنٛدِس گَرَس۔ آ۔ گوٚوُس بہٕ أمِس سیٚدِ دان تہٕ گَرٕ ٹھیٖک۔ اچھا، ییٚمۍ پیٖر صٲبَن دیُتنو سیٚدِ دان تہٕ پَتہٕ گٔے ژۄچہِ ؤچہِ ٹھیٖک۔ اَسہِ ووٚن نہٕ أمِس، گوٚوُس بہٕ أمِس نِش نِوان کینٛہہ۔ اچھا۔ خۄداے کَتھا۔ اچھا۔ أمۍ ؤنۍ مےٚ بدلٕے کَتھا۔ اچھا۔ اَکہِ دۄہ ٲسۍ دۄہَس بہٕ ہٕنٛدۍ کَترِ منٛز۔ اچھا۔ کالہٕ اوسُس وۄتھان، ہاں۔ صُبحَس نیران گاش پٔرِتھ۔ اوہ، اوہ، اچھا۔ 41 ہَن دۄہَن۔ 41 ہَن دۄہَن۔ 41 ہَن دۄہَن۔ ہاں۔ مگر وۄنۍ نہٕ، پٔتۍ ؤنِم ختم سلیمان پَر، ختم سلطان۔ مگر أمۍ ووٚن 13 پھِرِ پَرُن، یہِ چھُ پَرُن 41 پھِرِ۔ مےٚ پوٚر، لوگ پَرُن، مگر 13، 13 پھِرِ۔ منٛزٕ گٔے 8 دۄہ، بہٕ گوٚوُس بٮ۪مار، زبردست۔ تہٕ یہِ پیٖر صٲب کُس اوس؟ پیٖر چھُ یہِ۔ ناو کیٛاہ تٔمِس؟ ناو چھُ رحیم ڈار۔ رحیم ڈار، اچھا، یِہوٚے۔ آ۔ اچھا، گوٚو تُہۍ بٮ۪مار؟ سُہ چھُ یِہوٚے۔ اَمہِ پَتہٕ ییٚلہِ بہٕ بٮ۪مار گوس، یہِ آو أمِس گرِ کیٛاہ تامَتھ، دوٚپُکھ، یہِ گوٚژھ پاک گژھُن۔ اچھا۔ 18 دۄہَن کٔرمَس پَتہٕ کھیوٚن نہٕ، چیوٚن نہٕ، ترٛیش نہٕ کانٛہہ چیٖز۔ گرِ خبر اَلہِ مارِ برونٛہہ۔ اچھا۔ أتھۍ سۭتۍ اوسُس بہٕ خانٛدار بیٚیِس بیٚنہِ ہٕنٛدِس گرَس منٛز۔ ہاں۔ مےٚ دوٚپ، یہِ مےٚ آب پاو کھنٛڈ۔ ہاں۔ دوٚپ، کیٛاہ کَرٕ؟ مےٚ دوٚپ، بہٕ نیرٕ بال بال تھوڑا بُتھ۔ ہاں۔ بہٕ تھوٚد نہٕ ہٮ۪کان ؤتھِتھ، ییٚمہِ سۭتۍ ڈاکٹر کیٛاہ کَرٕ؟ ہاں۔ بہٕ درٛاس خۄشٕک خۄشٕک، درٛاس دروازَس، یِمو دوٚپ، آب گوٚو، تھوٚد نہٕ بُتھ۔ ژاس مےٚ دوٚپ نانہِ شریٖف۔ بیٚیہِ چھُم ڈَکھن، نانہِ شریٖف تُلُم، پَران۔ أتھۍ سۭتۍ گٔے مےٚ یہِ مگر سرٕف لٔج۔ اچھا، اچھا۔ نہ، بہٕ چھُس، ییٚتہِ چھُ اَسہِ وٲسِد نالہٕ۔ ہاں۔ أتھۍ منٛز تھاوٕ بہٕ نارِ منٛز پَنُن پان۔ اچھا۔ بہٕ چھُس کران کوٗشِش، بہٕ کھسہٕ ہا، بہٕ کھسہٕ ہا۔ ییٚلہِ آو فقیٖر اَکھ موٚت۔ اچھا۔ أمۍ دوٚپ، "ہے، بایا، ژٕ کیٛاہ کران اَتہِ؟" ہاں۔ کوٚر مےٚ مٲلۍ سٕنٛز بیٚنہِ۔ ہاں۔ أمۍ کوٚر لیکھان، مےٚ گوٚو شیخ بن فضل۔ أمۍ دِژ لوٗر، بہٕ کَتہِ لورِ تھَپھ؟ ہاں۔ أمۍ کٔر، مےٚ کٔر لورِ تھَپھ، أمۍ دیُت درٛپھ، أمۍ اوس بہٕ خٲلِس منٛز۔ اچھا۔ مےٚ گٔے أکۍ رۄپیہِ منٛز 8 آنہٕ فرق۔ یہِ کُس فقیٖر اوس موٚت؟ اَمہِ پَتہٕ چھُس بہٕ معلوٗم کران، دوٚپُکھ، یہِ ہسا اوس اکرم صٲب۔ اکرم صٲب کیٛاہ تِم؟ اکرم صٲب تُلمُل۔ اچھا، اکرم، یِم تۄہہِ لوٗر ترٛٲونو، اچھا۔ تۄہہِ چھِ پَتہٕ تِہِنٛز پَتہٕ کٔرۍ مےٚ 10، 15 شراکھ، 20 شراکھ تَس نِش۔ اچھا۔ تٔمۍ دیُت بجلی۔ بیٚیہِ ؤنِم اَکھ کَتھ، بَس اَکٕے کَتھ۔ پَتہٕ چھُس بہٕ دوران، اکرم صٲب درٛاو۔ اچھا۔ أسۍ حظ چھِ ییٚتہِ وۄنۍ اچھا، اکرم صٲب درٛاو ییٚمہِ دُنیا؟ اکرم صٲب درٛاو ییٚمہِ دُنیا؟ اکرم صٲب درٛاو خۄدایَس حوالہٕ۔ مگر سُہ لوٚگ پاورَس۔ اچھا۔ بُزرگ مےٚ اوس یِمن نارِ منٛز۔ 4 گٲنٛٹہٕ یِمو پاور لوگمُت۔ تَتھ بُتھ سیٚدِ لوٚگ پاورَس۔ پَتہٕ روٗد گوٚبرے دریاوَس منٛز۔ اچھا، اچھا۔ پَتہٕ اوس گاڈٕ ووٚنمُت أکِس، بہٕ ژھٕنہٕ گوٚو احمد صٲبنہِ صُبحَس۔ برابر، برابر۔ احمد صٲب روٚٹُکھ اَتہِ، دوٚپُکھ، لاش ہا، لاش ہا، کوٚرُکھ دفن تہِ اَتہِ۔ اچھا۔ پَتہٕ آیہِ ظُلمہٕ لوٚگُکھ 200، 300 ناو گاڑٮ۪ن منٛز، کوٚڑُکھ واپَس، نیوٗکھ سورُے۔ اچھا، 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 اچھا۔ أمۍ ووٚن مےٚ اَکھ کَتھ۔ پَتہٕ؟ منٛزٕ گوٚو کینٛہہ کالا، ییٚتہِ اوس گٮ۪وَن وول اَکھ، یہِ اوس وۄنۍ میون بٲژ۔ مگر مےٚ چھُ بیٛاکھ نفر سۭتۍ۔ أمۍ ووٚن، دوٚپُن، دٔریاے مُنِتھ گوم ہٲوِتھ، لالہٕ آدم گوٚو رَننٲوِتھ۔ سیاہ باغُک سۄ پوش ہاوان، تھَن تہٕ دِلَس دِوان سودٲیی۔ مےٚ دوٚپ، پانہٕ اَتھ بہٕ وٕچھان، یُس دٔریاے مٔنٛزۍ منٛز ووت، یہِ کُس چھُ؟ رۄپیہِ چھَنہٕ ڈایہِ۔ پوٚز گوٚو خۄداے، مےٚ چھےٚ ڈایہِ رۄپیہِ چھَنہٕ ضروٗرت۔ 12 اَن چھِ سوٲرۍ۔ ییٚتہِ پٮ۪ٹھ بنٛڈپوٗر چھِ 12 اَن سوٲرۍ۔ گاڑِ چھِ ڈرایور مَرگُنٛڈ کِنۍ۔ بہٕ درٛاس ووتمُت مَرگُنٛڈ۔ کھوٚتُس گاڑِ منٛز، مگر مےٚ ووٚن کٔرِتھ، مےٚ ترٛٲیِو ذرا پٹھان کوٹھ۔ اچھا۔ ییٚلہِ پٹھان کوٹھ وٲتۍ، اَتہِ پٮ۪ٹھ بۄن درٛاس بۄن۔ اَتہِ حظ گوٚو شخص اَکھ۔ دوٚپُن، وَنہِ گوٚبریا، ژےٚ کوٚت گژھُن؟ مےٚ دوٚپُس، مےٚ حظ چھُ گژھُن لال صٲبُن، بہٕ وَنَے پوٚزُے۔ لال صٲب آرگامہِ۔ دوٚپُن، وَلہٕ بہٕ وَنَے کَتہِ چھُ لال صٲب بَسان، مگر مےٚ چھُنہٕ خبرا بَسان کَتہِ چھُ۔ أمۍ روٚٹ دربارہ پارس، جوان اکھ ریش ترٲوِتھ۔ دوٚپُن، یہِ ہسا پھَس نِش چھُ، اَتھ تہِ گژھِ نہٕ، أسۍ چھِ بَسان دیُن۔ پَکان پَکان ووتُس بہٕ، مگر یِمَن چھُ وان تھزرَس، بہٕ چھُس بۄن پَکان۔ اَتہِ وُچھ مےٚ اَکھ ییر پھِران، وَتہِ رٔٹمٕژ روٚٹ کَنہِ، ژٲنٛگِس وَتھرِ، ییر بیٚیہِ زٕ، ییر کٔرِتھ پھِران ییر۔ اچھا۔ مےٚ کٔرٕن سلام۔ یہِ بہٕ دوٚپُن، گٔنٛڈا کوٚت چھُے؟ مےٚ حظ گوٚو لال صٲبُن۔ دوٚپُن، کھس بہٕ ہاونَے۔ کھوٚتُس بہٕ، کٔرمَس بیٚیہِ سلام۔ یہِ ووٚتھ ژھوٚرُن تھَوِ، اَسہِ چھُنہٕ پَنُن أتی۔ ژاو اَندَر۔ دوٚپمَس، لال صٲب گوٚژھ بٕے۔ اچھا۔ کوٚر مےٚ أمِس سۭتۍ دَس پٲٹھۍ ہُہ یہِ۔ وۄنۍ کٔرۍ مےٚ أمِس سۭتۍ، ووٚنمَس نہٕ کِہیٖنۍ، مگر درٛاس بہٕ اَتہِ، مےٚ ٲسۍ 12 ہَن اورٕ سوٲرۍ، 12 ہَن یورٕ گٔے، اَتہِ کھٲلۍ مےٚ رۄپَے۔ مےٚ ژھوٚرُے پانَس، ژھوٚرُے اَکھ، ژھوٚرُے بیٛاکھ۔ یہِ رۄپَے دِ سا واپَس۔ اچھا۔ تَتھ ٲس نہٕ أمۍ رَچھان کینٛہہ، مگر کوٚرمُت مےٚ دوٚپ زٕ۔ اچھا، لال صٲبَس۔ لال صٲبَس۔ رۄپَے ترٛٲومٕژ چَندَس منٛز، درٛاس۔ تو اور کیٛاہ کرنہِ گٔیو تُہۍ لال صٲبُن؟ اَمہِ پَتہٕ کٔر مےٚ 20 چَرٕکھ۔ اچھا، 20 چَرٕکھ۔ 20 چَرٕکھ اوس، بہٕ ہسا اوسُس کَتھ وَنان۔ دوٚپُن، یہِ چھا راتھ سون؟ دوٚپُن، نہ، بہٕ چھُس نہٕ کُنہِ جایہِ گوٚمُت، مگر ژٕ آکھ سۄ بہٕ یِمَے فَلٲنۍ دۄہ۔ مےٚ کٔر کٲم، اَمہِ ساتہٕ چھُ 70 رۄپیہِ ماز کِلوٗ۔ رۄپیہِ چھِ یِوان 50، 50 ژۄچہِ ؤرِ۔ اچھا۔ گٮ۪وَن وٲلۍ روٗد 2.5 رۄپیہِ۔ اچھا۔ أنِو راتھ پٮ۪ٹھ گٮ۪وَن وٲلۍ۔ یِم گٮ۪وَن وٲلۍ کَتِکۍ ٲسۍ؟ ییٚتہِ کیٛاہ گٮ۪وَن وٲلۍ، ییٚتہِ کیٛاہ۔ اچھا۔ نہ، نہ، تٔمِس وَنان نُرٕ خانٛدر۔ اچھا، نُرٕ خانٛدر۔ اچھا، اچھا۔ بیٚیہِ اوس بَچہِ اوس نَژان۔ اچھا، اچھا۔ اچھا، اوٚنوٕ تۄہہِ لالہٕ صٲب پَتہٕ سالہٕ یور، لالہٕ صٲب آرگَن؟ یہِ تھوٚو وۄنۍ کالہٕ آو نہٕ یہِ، کالہٕ آو ما یہِ۔ گٮ۪وُن لوگُن، مگر بہٕ چھُس ہمساے کران ٹھَٹھ۔ اچھا، اچھا۔ اچھا، لال صٲب اوس نہٕ آمُت یور کینٛہہ، تۄہہِ لوگوٕ گٮ۪وُن کالہٕ؟ ماز صٲبا، اچھا۔ سُہ اوس پِتُر بوے۔ أمۍ سٕنٛز موج بیٚیہِ چھِ کران سُہ ٹھَٹھ، ژےٚ کیٛاہ کوٚرُتھ؟ ہُہ کیٛاہ راتھ گٔے، راتھ گٔے تہٕ صُبحَس بجے 12، مےٚ کھیوٚو بَتہٕ وۄنۍ، درٛاس ییٚتہِ پٮ۪ٹھ ووتُس بہٕ ہوٚت۔ پٔتۍ گرٕ سۭتۍ گوٚژھ۔ مےٚ دوٚپ، کُس گوٚژھ آز؟ تَتھ چھُ وٕچھُن مُجَس منٛز۔ لال صٲب وٕچھُن مُجَس منٛز۔ اچھا۔ بہٕ ژاس جلدی مَٹرَس لوٚگُس وَسُن، لینٛفہٕ لوٚگمُت پٔتۍ کِنۍ تَتھ۔ اچھا۔ خانٛدارِ ووٚنُس، "کر چاے۔" أمۍ کٔر چاے، ییٖتِس کالَس مےٚ کۄکَر کوٚر۔ روٚن بَتہٕ۔ بَتہٕ کھٮ۪وان بیٚہان بیٚہان بیوٗٹھ 7 دۄہَن، کۄچھَو قسم۔ اچھا۔ 7 دۄہَن۔ 7 دۄہَن چھُ بیٚہان۔ مگر خۄداے جٲری کٔرِتھ نہ چھُ کۄکَر سَکھ۔ اَکھ کالہٕ، اَکھ صُبحَس۔ ییٚتہِ اوس اَمشاہ، اَمشاہ، سُہ چھُ یِوان صُبحَس کَران أمِس سۭتۍ دربار۔ سۄ تہِ دوٚپُن، وَلہٕ ہُم نیرو یَپٲرۍ۔ ہاں۔ بٲے ٲسۍ اَسہِ وَنان آلوٕنۍ، عبدُل بٲے۔ دوٚپمَس، بہٕ ہا وَنہٕ ہا کَتھ۔ ہاں۔ دوٚپُن، وَن کیٛاہ چھُے وَنُن؟ ہاں۔ دوٚپمَس، مےٚ آو راہِ نبی۔ صلی اللہ۔ بس، تھوٚکُس مگر راہِ نبی آو مےٚ۔ ہاں۔ دوٚپُن، اَن سا اَتھ، کٔر دَس پٲٹھۍ، وۄنۍ نَم کَتھ۔ اچھا۔ گوٚو، تۄہہِ کوٚروٕ أتی دستِ بیعت تِمن سۭتۍ، ہاں۔ لالہٕ صٲبَس سۭتۍ؟ لال صٲبَس۔ دستِ بیعت، اچھا۔ اَمہِ پَتہٕ أمۍ ؤنۍ مےٚ کَتھ تہٕ مگر مےٚ اوس دِلَس یِمَن دٔریاے مٔجیٖد گوٚم ہٲوِتھ، لال آدم اوس نا، مےٚ وَن دٔریاے مٔجیٖد کَتہِ چھُ؟ اچھا۔ اَتھ تہِ ؤنِم کَتھ، دوٚپُن، یہِ پَکہِ مےٚ پَر، ہاں۔ ژٕ وٕچھَکھ پانَے کَتہِ چھُ۔ اچھا۔ گوٚو بہٕ پَران پَران، وۄنۍ بہٕ 8 دۄہہِ 7 دۄہہِ، 8 دۄہہِ 7 دۄہہِ گژھان اور أمِس نِش۔ اچھا۔ منٛزٕ گوٚو واریاہ کال۔ پَتہٕ ؤنۍ مےٚ اَکھ کَتھا اَکھ أمۍ۔ ہاں۔ مگر گوش بخش ٲسۍ۔ ہاں۔ بہٕ چھُس تَتہِ سٲلِم ذِکِر کران۔ اچھا، اچھا۔ مگر تٔمِس بِچٲرِس منٛز چھُ گژھان زیرِ منٛز زبر۔ اچھا، اچھا۔ دوٚپُن، ہو، ہاں۔ ژےٚ کیٛاہ چھُ کران یہِ؟ ہاں۔ تَتہِ پٮ۪ٹھ ترٛاوٕنۍ تیٚلہِ وَرِ کھٮ۪س۔ اچھا، اچھا۔ یہِ اوس لال صٲب۔ اچھا۔ زَن چھُ وُنہِ وَنان باہ پَنٛداہ۔ منٛزٕ گٔے 3 دۄہ۔ ہاں۔ بہٕ گوس نیوٗر۔ ہاں۔ تیرٕ نوٗن ہٮ۪تھ۔ اچھا، اچھا، اچھا۔ بَچہٕ چھُ لۄکُٹ، یہِ چھُ زامُت۔ مگر یہِ چھُ پھیران نَژان، أمِس لوٚگمُت دَب۔ اورٕ آس بہٕ تہٕ أمِس لوٚگُس دَب۔ دَب، یہِ پیوٚو ڈۄنٛگہِ پٮ۪ٹھ ؤسِتھ کیٛاہ تام، لوٚگُس نَرِ۔ مےٚ تُل نیوٗم اوٗرۍ أمۍ سٕنٛدِس لال صٲبَس نِش۔ مگر مےٚ ووٚن نہٕ أمِس یہِ کینٛہہ۔ ژےٚ ووٚن یِتھ پٲٹھۍ۔ بہٕ چھُس دَپان قسمِ خۄدا چھُ ہٮ۪وان۔ لال صٲبنہِ روزٕ قسم چھُ ہٮ۪وان۔ برابر گٔے 3 ؤری۔ یِمَن 3 ؤرِیَن گوٚو یہِ فان سٲرسٕے۔ اچھا۔ نہ روٗد دانہِ، نہ روٗد گاسہٕ، نہ بیٚیہِ۔ اچھا۔ لاگو زٔمیٖنَس پٮ۪ٹھ کَتھ۔ مگر نٔرۍ بَچے، نَرِ ترٛیٚیہِ پھِرِ کَرُس آپریشَن۔ اچھا، ترٛیٚیہِ پھِرِ۔ ترٛیٚیہِ پھِرِ۔ پَتہٕ درٛاے أمِس أڑجہِ یَپٲرۍ۔ اچھا۔ اَتھ بَنے ترٛےٚ خانہٕ۔ وۄنۍ چھُنہٕ وٕچھٲنی کانٛہہ۔ اچھا۔ پَتہٕ نِیہِ مےٚ أمِس پانَس سۭتۍ۔ بہٕ چھُس ہسپتالَس، بہٕ آو توٗرۍ خبرِ۔ دوٚپُس، یہِ چون کار، بہٕ کیٛاہ کَرٕ پَتہٕ؟ اچھا۔ نہ روٗد کُنہِ گاسہٕ، نہ دانہِ، نہ کانٛہہ چیٖز۔ بہٕ چھُس فاقہٕ دِوان آز۔ ہاں۔ دوٚپُن، وٕچھ سا خۄداے میون کیٛاہ کَرِ، ژٕ وَن برگام کینٛہہ۔ ہاں۔ یہِ چھِ آزمٲیش اَکھ، مےٚ نہ چھَنہٕ۔ منٛزٕ گٔے کینٛہہ دۄہ تہٕ سُہ گوٚو ٹھیٖک پَتہٕ۔ پَتہٕ آو یہِ نظر، أمۍ دوٚپ، خۄداے کَرِ سہلٕے نیرُن۔ اچھا۔ پَتہٕ سُہ گوٚو خبر کوتاہ، أتھۍ سۭتۍ کوٚر مےٚ حج تہِ۔ اچھا، أتھۍ سۭتۍ کوٚروٕ حج؟ مگر لال صٲب اوس درٛامُت اَمہِ دۄہ۔ ہاں؟ لال صٲب اوس درٛامُت کٔشیٖرِ، ییٚلہِ تۄہہِ حج کوٚروٕ؟ بہٕ گوس أمِس لال صٲبَس نِش کالہٕ۔ ہاں۔ دوٚپُن، ژٕ کٔرۍ زِ کٲم، مےٚ چھُنہٕ کَتھ مٲنمٕژ۔ ہاں۔ دوٚپُن، بَٹوارِ دۄہ یی زِ یور۔ ہاں۔ تہٕ بہٕ گژھٕ ہا اَپٲرۍ، بہٕ گژھٕ ہا گۄڈٕ راتھ ژارزُل، ہاں۔ اَتہِ پٮ۪ٹھ گژھٕ بہٕ کرٛانٛکہٕ صٲب، اَتہِ پٮ۪ٹھ گژھٕ بہٕ وَتہٕ وار۔ ہاں۔ تَتہِ چھُ وَتہٕ وار اَمہٕ وَتہٕ وٲرِس کوٗر۔ ہاں۔ تٔمِس منٛگے بہٕ کوٗر چانہِ خٲطرٕ۔ اچھا، اچھا۔ تٔمِس لٔڑکہٕ سٕنٛدِ خٲطرٕ۔ اچھا۔ یہِ گوٚو یور بوٚڑ اَڑٕ وَتہِ کوٚرُن دود۔ گوٚو پٔزۍ پٲٹھۍ۔ گوٚو یہِ بٮ۪مار، نیوٗکھ اَپٲرۍ ہسپتال۔ اچھا۔ لال صٲب۔ شامَس بٲگۍ بوٗز مےٚ، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ مےٚ دوٚپ مۄہنیو أمِس ماز صٲبَس، مےٚ دوٚپ، وَلہ، لال صٲبَس چھُ بٮ۪مار، خبرِ گژھو۔ دوٚپُن، صُبحَس گژھو۔ اچھا۔ صُبحَس گٔے أنۍ گٲڑۍ تہٕ گٔے، مگر سُہ اوس کالَے درٛامُت۔ اچھا، سُہ اوس دَفنومُت کالَے۔ پَتہٕ وٲتۍ ہسپتال سٲرسٕے ڈیٖل۔ پَتہٕ ووٚن أکۍ، دوٚپُن، أسۍ چھِ کالَے، نیوٗکھ کالَے گژھو۔ وٲتۍ دوٚپ، پَتہٕ کوٚرُکھ 4 بَجہِ دَفَن۔ اچھا، اَمہِ پَتہٕ ما گوٚو بیٚیہِ پیٖرَس نِش؟ اَمہِ پَتہٕ گوس نہٕ بہٕ کٲنٛسہِ نِش۔ کوتاہ ٹایم، اَمہِ پَتہٕ گٔیَس بہٕ، ہاں۔ آو مےٚ کورِ ہُنٛد نیٚچوٗ، دوٚپُن، بہٕ نِمہٕ ژٕ أکِس جایہِ، سُہ چھُ أنِتھ ہُنٛد۔ ہاں۔ گوس بہٕ فاروق صٲب بَچہِ ژورِ۔ اچھا۔ لالہٕ صٲبنہِ لٲنہِ ہُنٛد۔ ہاں۔ لالہٕ صٲبنہِ لٲنہِ ہُنٛد فاروق صٲب۔ فاروق صٲب اوس تَتہِ، مگر سُہ چھُنہٕ اَمہٕ صٲبَس نیٚچوٗ۔ اچھا۔ سُہ چھُ شہباز صٲبنِس نیٚچوٗ سُنٛد نیٚچوٗ۔ اچھا، شہباز صٲبنِس نیٚچوٗ سُنٛد نیٚچوٗ۔ شہباز صٲب اوس پیٖر اَصٕل پٲٹھۍ۔ ہاں۔ اَصٕل پٲٹھۍ اوس پیٖر ییٚتیُک نیاز پوریُک۔ اچھا۔ ناو کیٛاہ اوسُس؟ أمِس اوس ناو، أمِس اوس ناو کیٛاہ تام رحیم صٲب۔ اچھا۔ شہباز صٲب اوس پیٖر اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ تٔمۍ سُنٛد پیٖر اوس ٹرٛینٛگَس پٮ۪ٹھ۔ شہر ٹرٛینٛگَس پٮ۪ٹھ۔ اچھا، پتہٕ گوٚو تُہۍ اور یہِ گاندربل، کیٛاہ چھُ أمِس ناو؟ فاروق سولٕرۍ؟ سولٕرۍ۔ فاروق احمد سولٕرۍ، پتہٕ؟ فاروق حظ گوٚو 8 ؤری، 7 ؤرین۔ 7 ؤرین؟ تَتہِ پٮ۪ٹھ وٕچھ مےٚ خواب۔ اچھا۔ مےٚ وٕچھ سڑک ییٚتہِ پٮ۪ٹھ بٔڑ ہور سان۔ ہاں۔ پیٚٹھۍ چھُ پَکان لال صٲب۔ اچھا۔ بہٕ چھُس پَکان بہٕ۔ ہاں۔ مےٚ کٔرِن سلام، دوٚپُن، "ہے، بے ایٖمانا کوٚت گژھکھ؟ بہٕ آوَے ژےٚ گاڑِ پَتہٕ۔" بہٕ گوس، مےٚ کٔرٕن پانہٕ اَسہِ تور، سُہ اوس موٗد۔ ہاں۔ کٔرمٕژ کھۄرَن تھپھ، ووٚنُن، ہاں۔ "ژےٚ میٖج کھۄرَن، مےٚ دِ حظ مٲفی، مےٚ دِ حظ مٲفی۔" دوٚپُن، "وۄتھ وۄنۍ گژھو گٮ۪وُن بوزنہِ۔" اچھا۔ اگر مےٚ گٮ۪وُن لوگ، مےٚ گژھِ نہٕ کِہیٖنۍ، بس۔ 3 ؤرین لاج رَس پَتہٕ 3 لَچھ رۄپیہِ۔ دوٚپُکھ، "ہے، گۄڈٕ وَن کَتھ مےٚ کیٛاہ؟" دوٚپُکھ، "أسۍ کَرو آپریشن۔" مےٚ دوٚپُس، "ؤنِو سا کیٛاہ چھُ؟" دوٚپُکھ، "رۄپیَس 2 لَچھ۔ مےٚ لیٖکھِو 2 لَچھ 10 ساس۔ ہاں۔ مےٚ لیٖکھِو 2 لَچھ 10 ساس۔ مگر بہٕ گژھٕ، سُہ گژھٕ، مےٚ ماجہِ زامُت اوس، سُہ گژھٕ بہٕ گژھُن۔" اچھا۔ دوٚپُن، "نہ، نہ، نہ، سُہ چھُنہٕ کینٛہہ۔ سُہ کوٚر سُہ بہٕ پَتہٕ بہٕ اوسُس مومتٕے، کَتہِ مےٚ ووٚن لیٚکھ سَکھ۔" مےٚ دَفعہ ییٚتہِ۔ تُہۍ چھِو اَسہِ پونٛسہٕ آمٕتۍ کشمیٖرَس منٛز۔ اچھا۔ اچھا، پَتہٕ آو تُہۍ تورٕ واپَس جوٚمہِ؟ آز گوٚو اورٕ واپَس، مگر 3 ؤرین گوٚو بہٕ ختم۔ اچھا۔ ترٛیٚیہِ ؤرۍ کٔر مےٚ کٲم، کٔرٕم بٔڑِس نیٚچوِ کرٛیکھ، مےٚ زان کَٹھ بَرُن۔ یَتھ نہٕ اَندِ نہٕ کینٛہہ۔ ہاں۔ أمۍ اوٚن کَٹھ۔ ہاں۔ مےٚ نِش چھِ رۄپیَس 6000۔ ہاں۔ بیٚیہِ دِژ لۄکٕٹ ہِش، یِم مصالہٕ پصالہٕ ہُہ یہِ۔ اچھا، اچھا، اچھا۔ گوس، مےٚ چھِ کوٗر اَتہِ بسان لال صٲبنہِ۔ اچھا، اچھا، اچھا۔ نیٚبرٕ کَنہِ۔ أتھۍ ٲسٕس وَنان۔ ہاں۔ گوس یِمو دیُت توٚمُل۔ ہاں۔ اچھا۔ یِمو دیُت توٚمُل۔ ہاں۔ کوٚر بنڈارٕ۔ دۄہَس ووت ختم شریٖف، راتَس گوٚو گٮ۪وُن۔ صُبحَس گٔے مےٚ رۄپیَس 12 فرق۔ اچھا۔ أتھی؟ تَتہِ پٮ۪ٹھ ہمیشہِ گٮ۪وُن لاگان۔ اچھا۔ 14 مئی۔ 14 مئی چھُ 14 مئی چھُ یہِ لال صٲبُن دۄہ مناوان۔ ہاں؟ گرِ مناوان۔ گرِ چھُ مناوان 27 اگست۔ اچھا، اَمہِ دۄہ چھُ لال صٲب درٛامُت، اچھا، 27 اگست۔ ہاں۔ سُہ چھُ مگر گرِ مناوان، گرِ مناوان سُہ چھُ۔ اچھا، تُہۍ چھِو گرِ مناوان؟ کَٹھ پَنُن ماران، بیٚیہِ چھِ ژامَن، دۄد، اَلہٕ، بیٚیہِ وانٛگَن پانٛگَن ہُہ یہِ تہٕ ماز وغیرہ نہٕ کینٛہہ۔ اچھا۔ ماز نہٕ کینٛہہ۔ اچھا، اچھا۔ ہُمہِ دۄہ چھِ پٮ۪وان زٕ کَٹھ یا ڈاے کَٹھ یا ترٛےٚ کَٹھ مارٕنۍ۔ اچھا، اچھا، اچھا۔ 14 مئیَس پٮ۪ٹھ۔ اچھا، باب، تۄہہِ ووٚنوُ یہِ دٔریاے محیط۔ دٔریاے محیط گوٚم ہٲیِتھ لالہٕ آرٕگۍ مےٚ پانٲیِتھ۔ شیخ بابا سفید پوش ہٮ۪وان، تَمہِ سۭتۍ چھِ لوگان سوزٲیی۔ اچھا، پتہٕ زونوٕ تۄہہِ یہِ دٔریاے محیط؟ پتہٕ مٲنۍ نہٕ تٔمۍ کَتھ۔ اچھا، اچھا۔ آ۔ اچھا، اَتھ کٔرِو تھوڑا وضاحت، یہِ دٔریاے محیط کَتہِ چھُ؟ ہاں؟ دٔریاے محیط کَتِنَس چھُ اِنسانَس؟ دٔریاے محیط چھُ آسمان پٮ۪ٹھ۔ اچھا، آسمان پٮ۪ٹھ۔ آسمان پٮ۪ٹھ پَکان۔ اچھا، اچھا، اچھا۔ ہواہَس منٛز پَکان۔ اچھا، اچھا، اچھا۔ تَس چھُ مےٚ واریاہ ووٚنمُت۔ اچھا۔ أمۍ چھُ پیٖرَن تہِ ووٚنمُت۔ ہاں۔ أمۍ چھُ پیٖرَن تہِ ووٚنمُت۔ ہاں۔ دٔریاے محیط۔ اچھا۔ ہُمۍ ووٚن، نہ، سُہ چھُ بُتھٕے یوت۔ اچھا۔ تٔمۍ ووٚن، مےٚ کوٚر سرٛان تَتہِ۔ ہُمۍ دوٚپ، نہ، سُہ چیٚیہِ ترٛیش تَتہِ۔ اچھا۔ دٔریاے محیطَس منٛز۔ اچھا، اچھا۔ خالہٕ صٲب، پانہٕ ما چھو شٲعری لیٚچھمٕژ؟ ہاں؟ شٲعری ما چھو لیٚچھمٕژ، شٲعری؟ نہ، نہ۔ مےٚ وَنے بٲتھ زٕ، بہٕ وَنے پوٚز، اچھا۔ بٲتھ زٕ وَنے مےٚ۔ کُس کُس؟ پَتہٕ وَنے مےٚ برٛونٛٹھ کَنہِ۔ اچھا۔ أمۍ تُلُم ٹٲلۍ، مےٚ تھوٚو پھۄکھ۔ اچھا۔ مےٚ گوٚو شُنَے گُرۍ۔ ہاں۔ پَتہٕ گوس بہٕ أمۍ سٕنٛز خانٛدارنہِ، تٔمۍ سُنٛد گاجر۔ اچھا، اچھا۔ ناو اوسُس گاجر۔ ہاں۔ مےٚ دوٚپُس، ہے، بہٕ وَنَے کٲشِر پٲٹھۍ، مےٚ چھِ موجی، مےٚ ووٚنُس موجی، بہٕ وَنہٕ کٲشِر پٲٹھۍ۔ ہاں۔ یہِ اَتہِ وٕنہِ، مےٚ کیٛاہ کوٚر خٲطرٕ؟ یہِ چھُنہٕ پَنُن مٔجی نہٕ خۄش ٹھوٹھ، حبہٕ نہٕ خۄش ٹھوٹھ۔ ہاں۔ أمِس کیٛاہ کوٚر؟ تہٕ مےٚ کوٚر نہٕ کِہیٖنۍ، با خۄدا۔ اچھا۔ أمِس چھِ شیٚچھ وٲرۍ واپَس۔ اچھا۔ یہِ چھُ أمۍ ووٚن، ٹھیٖک کوٚرمُت چھُ أمۍ، یہِ چھُ مےٚ برٛونٛہہ گوٚمُت وٕنکٮ۪س۔ ہاں۔ أمۍ أنۍ منٛز پھۄکھ۔ ہاں۔ مےٚ ووٚن اَکھ بٲتھا کیٛاہ تام، نٲیِد خۄدا صٲب، صٲب لَبہِ دٔریاے کُن جاے۔ تَتہِ کھٔژ گٲڑۍ زانَے تہٕ گُرے گوس دیوانَے۔ اچھا، اچھا۔ مگر یہِ ووٚن 13 مِصرٕ۔ ہاں۔ ہے، مےٚ کوٚر سُہ، بہٕ دِمہٕ شیٚچھ وٲرۍ واپَس، مگر گٮ۪وُن نہٕ کینٛہہ۔ گٮ۪ونہٕ بغٲر دِمَس سٲرِسٕے پَتہٕ پَتہٕ پَکان۔ اچھا۔ مےٚ یِم 10، 15 ؤری، 20 ؤری ٲسۍ، مےٚ چھِ وٕنہِ واریاہ تعلیٖم۔ اچھا۔ تعلیٖم چھِ مےٚ واریاہ۔ اچھا، پانَس چھُو تعلیٖم؟ آ۔ کۭتیٛاہ چھُو؟ پانٛژھ شےٚ۔ پانٛژھ شےٚ چھا؟ 8، 10۔ 8، 10۔ 8، 10 تعلیٖم۔ اچھا، ییٚتنَس چھا یِوان لُکھ فیض یاب سَپدان، یَژھان دِوان ترٛیش توٚبرُک تُہۍ؟ ترٛیش چھُس دِوان بہٕ دۄیہِ خٲطرٕ، دِوان ہُہ یہِ وغیرہ۔ اچھا، اچھا، اچھا۔ سُہ گوٚژھ لگان لیکھُن اَصٕل۔ اَہَن حظ۔ گوٚو نیران چھُکھ یَژھان حاجت۔ حاجت چھُکھ نیران۔ نیران تَمام بَلاے۔ اچھا۔ کم از کم میٛانہِ سۭتۍ درٛاے کم از کم 100 بَچہِ۔ بارک اللہ۔ تِمَن درٛاے یِمَن 14، 15 بَچہِ۔ اچھا، اچھا۔ اچھا بب، وۄنۍ کٔرۍتو سانہِ خٲطرٕ دُعا۔ دُعا کٔرۍتو سانہِ خٲطرٕ۔ اللهم صل على سيدنا محمد۔ آمین۔ آمین۔ سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. الحمد لله رب العالمين۔ آز کر میانہِ عزیز۔ آمین۔ آمین۔ ربنا، ربنا، ایمانا واجعل كلامنا إن شاء الله۔ دِیِو اجازت بب۔ السلام علیکم۔ السلام علیکم۔ اچھا، السلام علیکم سون بب۔ ٹھیٖک چھِو؟ وعلیکم السلام، السلام علیکم۔ تُہۍ چھِو لطیف صٲب ٹھیٖک؟ الحمدللہ، الحمدللہ۔ حال عیال چھُو ٹھیٖک؟ الحمدللہ، تُہۍ چھِو گژھِو ییٚتی کٔرِو۔ یٲری، یٲری، آمیٖن، آمیٖن۔ اچھا، تُہۍ چھِو خالہٕ صٲبَس پننی ہمساے۔ ہمساے روزان۔ ہمساے روزان۔ تہٕ مےٚ ؤنۍ تو خالہٕ صٲبَس مُتعلِق، کیٛازِ یہِ چھُ عمرِ ہُنٛد تقاضہٕ، تہٕ یہِ چھُ مےٚ گژھان تھوڑا کَجر پَہَن، یہِ چھُ سہل مسلہٕ۔ ٹھیٖک۔ مےٚ ؤنۍ تو تُہۍ جناب محترم، یِمن کۭتۍ پیٖر پیٚیہِ حٲصِل؟ گۄڈٕنیُک پیٖر۔ سٲنِس گامَس منٛز اوس مالرٕ کِس رحیم ڈارَس رِشتہٕ۔ اوٚبُر مادُرا۔ تہٕ رحیم ڈار اوس یور یِوان تہٕ خالہٕ صٲبَس کٔر کٲم، یہِ اوس اَمیُک طلبدار پیٖر سُنٛد۔ أمۍ کٔر أمِس سۭتۍ کَتھ باتھ پیٖرنہِ مُتعلِق۔ اچھا، اچھا۔ کینٛہہ کالا گوٚو، خالہٕ بَبَس برابٔدی آیہِ نا، خالہٕ بَبَس ہُہ درٛاوا، یہِ چھِنہٕ مےٚ پَتہ کینٛہہ۔ اچھا، اچھا۔ اَمہِ پَتہٕ گٔے کٲم، اَمہِ پَتہٕ گوٚو خالہٕ بَب، خالہٕ بَبَس اوس علی محمد بٹ۔ اچھا۔ پیٖر۔ یہِ کَتہِ؟ پیٖر بوے۔ برادر، اچھا۔ برادر۔ أمِس اوس تُلمُلیُک اکرم صٲب پیٖر۔ اچھا، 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 اچھا۔ خالہٕ بَب چھُ خواب وٕچھان، خوابَس منٛز چھُ یہِ گژھان، یہِ ییٚلہِ بٮ۪مار گوٚو، یہِ گوٚو واریاہ بٮ۪مار۔ بہرحال، یہِ چھُ خواب وٕچھان، یہِ چھُ وٕچھان ؤسہِ کھنَس نِش، یَتھ سُمبل ؤسہِ کھن چھِ وَنان۔ یہِ چھُ وٕچھان پَنُن پان نایہِ منٛز۔ مگر یہِ چھُ وٕچھان پَنُن پان واریاہ مُجرِم۔ پیش کِنۍ آو فقیٖر، ایز موت وَنوس۔ أمۍ دوٚپنَس، "ہے، وَلا ہیو، ہتا ہیو، کر یَتھ لورِ تھپھ ہیو۔ ہے، دِنہِ بایا، ہتا کر یَتھ لورِ تھپھ۔ گۄڈٕ چھُو آسان وَوُن، وَوُن چھُو آسان وُشکہٕ تہٕ وَوان چھُو کٕنٕک۔ اچھا، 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 اچھا۔ وَوُن چھُو آسان وُشکہٕ، وَوان چھُو کٕنٕک۔ کر یَتھ لورِ تھپھ۔" تہٕ خالہٕ بَب چھُ وَنان، دَپان، أمِس ووٚن نہٕ، دوٚپُن، تہٕ دَپان، أمۍ کٔر تھپھ تہٕ بہٕ کھوٚتُس۔ دَپان، اَمہِ پَتہٕ گٔے کٲم، اَمہِ پَتہٕ درٛاو اکرم صٲب گوٚو پردن منٛز۔ کینٛہہ کالا گٔژھِتھ۔ سُہ درٛاو ییٚمہِ دۄہ کوٚر تٔمۍ نقل۔ سُہ گوٚو پردن منٛز۔ تہٕ اَمہِ پَتہٕ لوٚگ ییٚتہِ آنٛگن گٮ۪وُن، آنٛگن گٮ۪وُن اوس لگان۔ اچھا، اچھا، اچھا۔ کالچن ٲسۍ بیٚہان نفر أڑۍ، أمِس وَنان بٲتھ ہنا۔ اَتھ منٛز ووٚن بَچہِ کٔٹۍ بٲتھ۔ دوٚپُن، دٔریایہِ محیط گوم ہٲیِتھ، لال ارگٔمۍ آو تَننٲیِتھ۔ سیاہ باغے سفید گُل چھاوان، تَن چھَس دِلو جان سودٲیی۔ ینہٕ لَتھ ییٚلہِ لام فرمان، تَن چھَس دِلو جان سودٲیی۔ لال صٲب، أمۍ بوٗز، خالہٕ بَبَن بوٗز یہِ لیوٚکھُت۔ أمِس دوٚپ، بہٕ کَرٕ نہٕ معلوٗم، یہِ کیٛاہ چھُ؟ یہِ لال صٲب کَتہِ چھُ بَسان، یہِ دٔریایہِ محیط منٛز آو، بہٕ کَرٕ یہِ معلوٗم أمِس نِش۔ یہِ ووٚتھ تہٕ گوٚو۔ خالہٕ بَبُن وَنُن چھُ، مےٚ ہسا آسہٕ 2.5 رۄپیہِ چَندَس۔ مےٚ ہسا لٔگۍ 12 کِراے۔ تہٕ اَتہِ اوس پٹھان کوٹ پھرٛسَس تَل بِہِتھ نفرا ہنا۔ أمۍ دوٚپ، السلام علیکُم۔ مےٚ دوٚپمَس، وعلیکُم۔ دوٚپُن، کوٚت چھُے گژھُن؟ مےٚ دوٚپمَس، مےٚ چھُ گژھُن یور لال صٲبُن۔ دوٚپُن، وَلہٕ بہٕ ہاوَے۔ أمِس سۭتۍ گوٚژھ پَکان پَکان۔ تہٕ لال صٲبَس اوس پٮ۪ٹھٕ کَنۍ بِہِتھ تاکَس پٮ۪ٹھ، یہِ اوس پھِران ییر وَچہِ أنٛدرَس پٮ۪ٹھ۔ اچھا، اچھا۔ تہٕ مےٚ کٔرمَس بٔنۍ کِنۍ، السلام علیکُم۔ أمۍ کوٚر وعلیکُم السلام، کوٚت ژےٚ چھُے گوٚبرا گژھُن؟ مےٚ اوس گژھُن لال بَبُن۔ دوٚپُن، وَلہٕ کھَس، بہٕ ہاونَے۔ بہٕ کھوٚتُس اور تہٕ یہِ ووٚتھ تھوٚد بیٚکِس کُٹھِس منٛز۔ اَتہِ کٔر کٲم، اَتہِ کوٚر دربارا وربارا تہٕ خانٛدارنہِ ووٚنُن، دوٚپنَس، ہے تَلَے، قہوٕ دَبہٕ نا بَناو۔ تَمہِ دۄہ ٲسۍ قہوٕ چٮ۪وان۔ تہٕ یہِ گٔے، یِمن اوس دُکان تہِ۔ 10 رۄپیہِ، 100 رۄپیہِ تام اوس یِمن دُکان لال صٲبنٮ۪ن۔ اچھا، پانَس۔ آ۔ یہِ گٔے دُکانَس منٛز، وۄنۍ آے یور، دوٚپنَس، ہے، کھنٛڈ نہ چھِنہٕ تَتہِ کِہیٖنۍ۔ دوٚپنَس، نابد چھُنہ؟ دوٚپنَس، نابد چھُ۔ دوٚپنَس، اَن نابد۔ أمۍ ووٚن، اورٕ نابد رٔژھِ نا، کوٚرُکھ قہوٕ پیالہ، یہِ چوکھ۔ تہٕ خالہٕ بَبَن کوٚر رۄخصت۔ خالہٕ بب درٛاو اورٕ تہٕ مگر یہِ ووٚتھ آنٛگنَس منٛز۔ آنٛگن منٛز دوٚپُن، سوٗنٛچُن، دوٚپُن، "ہے، بہٕ آس تہِ ژھوٚرُے، بہٕ درٛاس تہِ ژھوٚرُے۔" أمۍ کٔڑ 1 رۄپَے، یہِ پِلنٲوٕن لال صٲبَس۔ خالہٕ ببُن وَنُن چھُ، لال صٲبَن رَچے نہٕ یہِ رۄپَے کینٛہہ۔ تہٕ مےٚ دوٚپُس، "نہ حظ، یہِ رَٹھ۔" میٛانہِ دِل تسلی موٗجوٗب۔ میٛانہِ دِل تسلی موٗجوٗب رَٹھ یہِ رۄپَے۔ اچھا۔ أمِس ہسا رٔٹ یہِ رۄپَے تہٕ پَتہٕ ووٚنمَس مےٚ، دوٚپمَس، "یہِ چھُنہ سون کُن۔" اچھا۔ تہٕ أمۍ کٔر کٲم، یہِ ہسا آو، أمِس ہسا دوٚپُن، "پگاہ یِمَے۔" مگر پگاہ آو نہٕ، مےٚ ہسا کوٚر اِنتظام۔ نٲیِد خان اوس گٮ۪وَن وول اَکھ، أمِس وَنان نندر صوٗفۍ۔ یِم تہِ اَنِکھ، وازٕ تہِ اَنِکھ۔ وازوان لوگ أمۍ، کیٛاہ اوس پننہِ مقدوٗر موٗجوٗب۔ تَمہِ وِزِ آو۔ ہاں، گٮ۪وَن وٲلِس دِژٕن رۄپیہِ 250۔ یُس کۄنہِ پوٗر چھُ بسان، محمد عبداللہ ڈار صٲب، لال صٲبُن طٲلب، وٕنکیٚنُک شٲعر۔ اچھا۔ تہٕ یہِ اوس اَمہِ دۄہ بَچہٕ کوٚٹ۔ اچھا، اچھا۔ یہِ تہِ اوس أمِس نٔر صوٗفِس سۭتۍ گٮ۪وان۔ یِمو ووٚن بٲتھا وٲتھا، ووٚن ما لال صٲب کینٛہہ، تہٕ یِمو ووٚن بٲتھا وٲتھا، تہٕ مہت صٲبَس اوس موج، تٔمِس اوس ناو مہتاب دٮ۪د۔ مہتاب دٮ۪د تہٕ مہت صٲب آو صُبحَس، مہت صٲبنِس مٲلِس اوس ناو عبدالرحمان بٹ۔ یِمو کٔرۍ أمِس ٹھٹھ، أمِس خالہٕ ببَس، "ہے، ژےٚ تہِ مےٚ خالہٕ بب یہِ پوٚژھ۔ کَتہِ آے پیٖر یہِ؟ کَتہِ آے؟" دوٚپنَکھ، "یہِ آو نہٕ۔" وۄنۍ کیٛاہ کَرو؟ 12 ہِش بجے، یہِ درٛاو یِہِنٛدِ آنٛگنہٕ کِنۍ۔ أمِس کٔر خاندارنہِ چند کامہِ پٔتۍ کِنۍ آلو، دوٚپنَس، "پوٚژھ آوٕے۔" یہِ پھیوٗر واپس۔ اَتہِ وُچھُن لال صٲب ارگٲنۍ ؤٹِس منٛز۔ أمۍ اوٚن مٹرس، یہِ ترٛوونَس وۄتھرُن، لیٚپھ تھٲونَس پٔتۍ کِنۍ۔ تَمہِ دۄہ ٲسۍ نہٕ تٔکیہِ ؤکیہِ، تَمہِ دۄہ ٲسۍ لیٚپھٕے تھاوان گرٕ۔ تہٕ بیٚہان بیٚہان تہٕ بیوٗٹھ لال صٲب ارگٲنۍ اَتہِ 7 دۄہَن۔ خالہٕ ببُن وَنُن چھُ، یہِ بیوٗٹھ مےٚ نِش 7 دۄہَن۔ 7 دۄہَن۔ پَتہٕ وۄنۍ؟ جناب۔ بیٚکہِ دۄہ؟ جناب۔ اچھا، پَتہٕ بیوٗٹھ 7 دۄہَن لال صٲب۔ جناب، خالہٕ بب وَنان، دَپان، یہِ ہسا بیوٗٹھ پَتہٕ 7 دۄہَن سانہِ۔ اچھا۔ پَتہٕ ہسا درٛاے أسۍ اَکہِ دۄہ یَپٲرۍ کِنۍ نٲیِد کھے اَڈَس کُن۔ اچھا، سارنٕے بار۔ اَوَے۔ اَتہِ ہسا چھُ یِمنٕے 7 دۄہَن منٛز۔ اَتہِ ہسا چھُ ییٚتہِ بَٹہٕ زالان، اَتھ چھِ أسۍ وَنان آورِنۍ۔ آورِنۍ۔ آ۔ تہٕ أمۍ دوٚپ، وَلہٕ ییٚتہِ بیٚہمو تام۔ ییٚتہِ چھا پٔنڈِت تہِ ٲسۍ؟ آ، ٲسۍ تہِ۔ وٕنکیٚنَس چھا؟ نہ، نہ، وٕنکیٚس چھا۔ اَکھ گرٕ۔ اَکھ گرٕ چھا پٔنڈِت؟ اچھا، اچھا۔ أمۍ دوٚپ، وَلہٕ ییٚتہِ بیٚہمو تام۔ اَتہِ بیٖٹھۍ تہٕ مےٚ دوٚپ، خالہٕ بب وَنان، دَپان، مےٚ دوٚپمَس، وَنَکھ نا راہہِ نبی کینٛژھا؟ أمۍ دوٚپ، دوٚپُن، اَن سا اَتھ یوٗرۍ۔ اَتھ رَلووُکھ تہٕ یہِ بَنے دستہِ بیعت۔ اچھا، گٔے یِمَن دستہِ بیعت أتی لال صٲبَس سۭتۍ تہٕ دَپان خالہٕ بب، دَپان، اَسہِ تہِ گٔے دستہِ بیعت أتی تہٕ اَمہِ پَتہٕ سُہ روٗد پَکان، دٔریاو روٗد پَکان۔ اچھا، اچھا۔ تہٕ بہٕ ہسا روٗدُس أمِس نِش یِوان گژھان۔ تہٕ کینٛہہ ٹایم گوٚو تہٕ لال صٲب ہسا گوٚو ییٚمہِ دُنیا نقل کٔرِتھ۔ مےٚ ہسا پیٚیہِ ضوٚرَتھ، بہٕ کَرٕ ہا بیٚیہِ پیٖر۔ تہٕ مگر لال صٲبَس اوس شبس سۭتۍ سولٕرۍ پیٖر۔ شبس سۭتۍ سولرِس نیٚچوِس سۭتۍ، نیٚچوِس اوس ناو فاروق سولٕرۍ۔ أمۍ اوٚن یِہوٚے گرٕ، یُس اَتھ تَشہِ لَمٕے، أمۍ اوٚن یِہوٚے گرٕ۔ أمِس سۭتۍ روٗد یہِ 6-7 ؤرِیَن، خالہٕ ببُن بیان چھُ، بہٕ ہسا روٗدُس أمِس سۭتۍ 6-7 ؤرِیَن۔ مگر 7 ؤرۍ کوٚر أمِس کۄٹھٮ۪ن دود۔ تہٕ کۄٹھٮ۪ن دود کَرنَس منٛز وُچھ أمۍ اَکہِ دۄہ خواب۔ تہٕ أمۍ وُچھ لال صٲب، أمۍ وُچھ سڑکہِ اَکھ، أمۍ وُچھ یہِ پیٚٹھۍ پَکان بۄن، وُچھ دَپان، خالہٕ بب، بہٕ ہسا چھُس پَکان بۄن۔ تہٕ مےٚ ہسا کوٚرمَس سلام، أمۍ ووٚن، دوٚپُن، ہے، بے ایٖمانا، کوٚت گژھکھ؟ دوٚپ، مےٚ گٔنٛڈمَس یورٕ گُلۍ، مےٚ کٔرمَس کھۄرَن تھپھ۔ دوٚپُن، ہے، وَلہ پَکھ، وۄنۍ گژھو گٮ۪وُن بوزنہِ۔ تہٕ بہٕ ہسا گوٚو گٮ۪وُن بوزنہِ، بہٕ ہسا گوٚوُس ہُشار۔ مےٚ ہسا ووٚن پَتہٕ أمِس، یہِ ہسا یہِ، نیٚچوِس دوٚپمَس، اَن سا کَٹھ۔ بیٚکِس نیٚچوِس موٚنگُم تیٖل، بیٚکِس موٚنگُم کیٛاہ تام، کیٛاہ تام۔ تہٕ گوس سُہ تَل 14 مئی کوٚرُم لال صٲبنہِ بَنڈار۔ اچھا۔ کَٹھ بہٕ تہِ مٲرٕم، اَتہِ کوٚرُم بَنڈار، بہٕ ہسا گوٚوُس ٹھیٖک۔ اچھا، گوٚو ٹھیٖک۔ ہاں، ہاں۔ اچھا، اچھا۔ سامعیٖن، وۄنۍ ٲسِو تُہۍ بوزان خالہٕ صٲبٕنۍ یِم لفظ، یِہٕنٛزٕ کَتھٕ سۄنہٕ صٲبنہِ زبٲنۍ۔ یہِ خالہٕ صٲبَن فرموو، تی فرموو سۄنہٕ صٲبَن تہِ۔ مگر کَتھ چھِ خالہٕ صٲبنہِ، فرماوان چھُ سۄنہٕ صٲب۔ تہٕ یہِ کیٛازِ؟ یہِ چھُ وقتُک تقاضہٕ، یِمَن چھُ گژھان تھوڑا کجر، اَمے موٗجوٗب پیوٚو اَسہِ دُبارٕ یہِ اَنُن سۄنہٕ صٲب۔ تہٕ سۄنہٕ صٲب، دِیِو حظ اِجازت۔ السلام علیکم۔ السلام علیکم، وعلیکم السلام۔